کُٹُکُٹُکوٗ، کُٹُکُٹُکوٗ۔ او کُس چھُ؟ میٛانہِ پاک پروردگارا، بہٕ ہا پکے برٛونٛٹھ کُنتھ۔ وۄنۍ نا چھُم نہٕ فِکرِ تران، وۄنۍ نا گژھِ مےٚ تھپھ لایُن۔ وۄنۍ چھا پتہ یہِ چھا اِنسانٕے کِنہٕ یہِ چھِ بیٚیہِ کانٛہہ بلاے؟ ہتا آز ہا ٲس شامت، مےٚ کٔمۍ وَنے ییٚمہِ وَتہِ یُن؟ ہتا مےٚ چھُ مٲدیَن ووٚنمُت، یِمَن وَتَن بیٚہہِ رٲچھ، یِمَن ٲسۍ زِ چَک کران، یِم راتھ کِتھ چھِ آسان نَژان۔ مےٚ چھِ وَنان، بہٕ چھُس ووتمُت جنٛگلہٕ۔ ہتا بہٕ نا چھُس نہٕ جنٛگلہٕ ووتمُت، بہٕ ہا چھُس تھوٚومُت ییٚمہِ جایہِ مٲدیَن۔ تَل سا یُکنُے پَکھ۔ ہتا میٛانہِ خۄدایا، آز بچاو تا۔ یہِ کیٛاہ بلایا آیہِ بٕتھِ؟ یہِ چھا کنو روٚستُے بلایا؟ أمِس ہا چھَنہٕ کَن کُنے۔ تَلہٕ برٛونٛٹھ کُن پَکھ ہو۔ تَلہٕ بہٕ کَرَے ژےٚ چَک۔ بہٕ وٕچھِ ژےٚ کیٛاہ چھُے أنٛدٕرۍ کِنۍ۔ ژٕ وٕچھَتھ بہٕ آزٕ پوٗرٕ۔ یہِ چھُس بہٕ آز فٔسٹ ٹایم آمُت کٔشیٖرِ۔ مےٚ ووت صُبحٲے پٮ۪ٹھ برابر یِم جایَن پرٛاران، مگر کانٛہہ گوٚپنا بہٕ سَمکھیٛاوُم نہ۔ وۄنۍ آو ژٕ، پَکہٕ برٛونٛٹھ کُن۔